واے میٛانہِ خۄداے، مےٚ کَرتَن یہِ نیُک ٹھیٖک۔ صرف بَڑیو گۄناہ، مےٚ چھُنہٕ تَران سَمٕجھ، یہِ وارٕ کار گوٚو یورٕ دُکانَس پٮ۪ٹھ، اورٕ کیٛاہ گوٚوُس۔ مگر ہنٛگتہٕ منٛگہٕ تہِ کیٛاہ گژھٮ۪س، یوٗت کال نہٕ کٲنٛسہِ کینٛہہ نَتہٕ کینٛہہ آسہِ کوٚرمُت۔ چھےٚ پانہٕ، بہٕ تَرٕ اَپورے تام۔ وۄنۍ چھُم نا یَپٲرۍ پانسٕے پٮ۪ٹھ، پٔتمہِ کھاہَس کُن تہِ نظرا۔ چھےٚ پانہ وَتھ۔ اے خۄدایا، چھےٚ پانہ کٔمِس زَر تہِ لوگ۔ وۄنۍ لَگَے بہٕ پٮ۪ٹھٕ ٹوٗپۍ تہِ، کیٛازِ وٕنکٮ۪س چھُ صُبحُک ٹایم، وٕنکٮ۪س آسہِ بھیٖڑ کَم تَتہِ۔ بہٕ نِمہٕ نہٕ یہِ پانَس سۭتی، خانٛدارٮ۪ن نِمَن نہٕ بہٕ آز سۭتۍ کِہیٖنۍ، نِمون بیٚیہِ چَکرَس۔ اچھا پانہ گالہِ دِمو پھَش رَژھا اَکھ، تھاوو لٲگِتھ۔ لایٹہِ تہِ چھےٚ واریاہ پرٛابلِم گٔمٕژ، آز چھُنہٕ یِوان برابر بوزنہٕ۔ یا وایہِ بُزرگَس أکِس میٛٲنۍ ٹھۄل، تٔمِس گوٚو دُگوشی پَتہٕ۔ تٔمِس اوس نہٕ پَتہٕ اَتھے یِوان یہِ کٔمۍ وٲج مےٚ یہِ ٹھۄل۔ اَکھ تہِ آیَس اُلٹی تہِ۔ وۄنۍ کَرے بہٕ جلدی جلدی، بہٕ واتَے پیرَس نِش، کیٛازِکہِ اَنُن پَتہٕ زیادٕ زیٹھِم أمِس نِکِس۔ گوٚو یَپٲرۍ۔ گوٚبریو۔ گوٚو یَپٲرۍ۔ گوٚبریو، وۄتھ، ووٚنمَے آز زُو پَنُن، وۄتھ مےٚ سۭتۍ، وۄتھ۔ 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 چاے دَپان۔ شۄنٛگنٕے یا کُس چھُکھ یا؟ یا ژیر ہا گوٚو، اَسہِ چھُ اوٗرۍ گژھُن، وۄتھ وۄنۍ تھوٚد، وۄتھ، وۄتھ لَگہٕ۔ وۄنۍ ووٚن مےٚ یہِ زُو پَنُن، وۄتھ۔ ہاے۔ واے میٛانہِ خۄداے۔ کیٛاہ اوس مےٚ قٕسمَتَس؟ أمِس نِکِس کۄس حالت چھَم گٔمٕژ؟ اوا، تہٕ لوٚگ سُہ حیران چھِ۔ ہے، یہِ لوٚگ سُہ حیران۔ ہے، واے، چھَم ژھٮ۪نان یہِ حالت وٕچھِتھ۔ ہے، میٛانہِ خۄدایا، ہے، مےٚ کٔمِس سۭتۍ ٲس یہِ دُشمنی، مےٚ کٔرِن تٲویٖز۔ تہٕ گوٚبریا تھوٚد۔ وۄتھ۔ ہے، نار کَتہِ چھُ؟ چھُ کَتہِ ہے، گوٚبریا، نار نہ چھُنہٕ کُنہِ۔ نارا چھُ وٕنکٮ۪س وٲنجہِ وۄتھان چٲنۍ حالت وٕچھِتھ۔ وۄتھ تھوٚد، بہٕ نِمَتھ سُلہِ گَرِ۔ ہے، مےٚ نہ تَران سَمٕجھ۔ میٛٲنِس نِکِس کٔمۍ کٔر یہِ حالت؟ ہے، مےٚ کٕم گۄناہ ٲسۍ کٔرۍ؟ ہے، بہٕ حظ شۄنٛگہٕ ہا، یو۔ ہے، وۄتھ گوٚبریا۔ ہے، بہٕ حظ بہٕ گژھو سُلہِ گَرِ پیرَس نِش۔ وۄنۍ حظ چھَم نہٕ بٕجرَس منٛز ییٖژ ہٮ۪کَتھ۔ بہٕ حظ چھُس نَژان۔ ہے خۄداے، مےٚ اوس یہِ قٕسمَتَس لاسٹَس۔ اَوا، ووٚن مےٚ حظ زُو پَتھ۔ أسۍ ہا گژھو پیر صٲبَس نِش۔ کَم حظ رَب گوٚو ما یور پَکان پَکان۔ یور نہ چھَنہٕ گٲڑۍ تہِ پَکان۔ ہے، اَسہِ ہا فِلم وٕچھنہِ گژھُن اور۔ ہے نا گوٚبریا، أسۍ ہا وٲتۍ پیر صٲبَس نِش۔ ہے، مےٚ حظ چھِ پَنٕنۍ پٕلے، ہے، بہٕ رَٹُس خبر کَم ویر۔ ہے، پَکھ وۄنۍ مےٚ سۭتۍ، وۄنۍ ہا وٲتۍ۔ گرم تہِ گوٚم صحیح، زنٛگن ہا مۄکلیوم پَکھ زُو۔ تیٚلہِ ہا وٕچھو گۄڈٕ فِلمٕے۔ ہے نا، پَتہٕ ہا وٕچھکھ فِلم گرِ آرام سان۔ تہٕ تشریٖف مُلکہِ کشمیٖر لولو راجہِ میٛانہِ خواجہِ اجمیٖر لولو راجہِ میٛانہِ خواجہِ اجمیٖر لولو۔ آز ہا گٮ۪وَن والٮ۪ن اوس خبر تِم کیٛازِ اَنے، عبدالاحدس ہے وَنے مےٚ گٮ۪ونہِ وِزِ وُہمہِ۔ السلام علیکم، پیر صٲب۔ وعلیکم السلام۔ پننٮ۪ن پیرن گٔژھِو، پننٮ۪ن پیرن گٔژھِو۔ یور کیٛاہ کرنہِ آیِو؟ پتہٕ حظ پیر صٲب، مےٚ ہے، یہِ چھا فِلم ہاوان، یہِ؟ ہے، اَتھ چھِ پیر۔ اَتھ حظ پیر صٲب، دُکانَس پٮ۪ٹھ حظ سوٗزُم۔ ہے، ژھۄپہٕ کر، ژھۄپہٕ کر، مےٚ چھُ پتہ۔ گوٚبُر چھُ گوٚمُت دۄد اننہِ۔ اہن حظ، پیر صٲب۔ گوٚمُت چھا؟ اہن حظ، اہن حظ۔ ہے، فون سا چھِ ییٚتہِ اَصٕل، اَصٕل فون۔ ہے، کیٛاہ حظ چھُ؟ کَتہِ چھُ کیٛاہ ریٹا چھِ گژھان یَتھ فونَس؟ یہِ چھا فون؟ یہِ چھُ فون اَصٕل، پیر صٲب۔ یہِ چھُ فون۔ آ۔ آ۔ یہِ حظ چھِ وَنان ماجہِ مول، مٲلِس وَنان موج۔ ہے، بہٕ ترٛاوَن نہٕ کینٛہہ۔ پَکھ گوٚبرا یوٚتَتھ۔ ہے، مےٚ ہاوتا فِلم، ہے، بہٕ وٕچھا فِلم۔ ژےٚ ہاوَے بہٕ فِلم، پَکھ یوٚتَتھ۔ ہے، یہِ کیٛاہ، ہے، تۄہہِ کیٛاہ لوٚگوُ ییٚتہِ، ہے؟ ہے، یہِ کیٛاہ نَژان؟ مےٚ چھُ کُنُے نیٚچوٗ۔ سُہ حظ وَنان، یہِ حظ وَنہٕ تہِ کَر، مگر یہِ بَچاو۔ ہے، بہٕ حظ شۄنٛگہٕ ہا، مےٚ کھٔژ نِندٕر، ہے۔ ہے، بیٚہہ سا ییٚتہِ، پَتھر، بیٚہہ پَتھر۔ وۄتھ سا گوٚبُر تھوٚد، ہے، وۄتھ سا، وۄتھ سا، ہے، وۄتھ سا۔ اَدٕ حظ، پیر صٲب گوٚو حظ ٹھیٖک۔ ہے، یہِ گوٚو ٹھیٖک، ہے، روز کھڑا۔ اَدٕ پیر صٲب، شُکُر حظ گوٚو تٔمِس خۄدایَس کُن۔ شُکُر چھُ تٔمۍ سٕے کُن کَرُن۔ پَتہٕ حظ تۄہہِ کُن۔ بہٕ ہن حظ گوٚوُس تُہُنٛد۔ مہ ہےٚ ٹٮ۪نشن، روز خۄش، پریشٲنی چھَنہٕ ہٮ۪نٕچ کٕہٕنۍ تہِ ضروٗرت۔ پیر صٲب۔ ہاں۔ أمۍ حظ چھِ أسۍ دۄشوَے بٲژ تالہِ کِنۍ۔ کِہیٖنۍ تہِ پرواے چھُ، یہِ چھُ گوٚمُت یَپٲرۍ کریٖڈ کِنۍ اوسمُت وَتنہِ پٮ۪ٹھ۔ اَمے سۭتۍ چھِ گٔمٕژ أمِس یہِ بِچارَس یہِ پرابلم، ٹھیٖک چھا؟ ژٕ مہ ہےٚ ٹٮ۪نشن۔ أمۍ حظ ٲسۍ أسۍ گرِ پریشان کٔرِتھ۔ اَکھ تہِ حظ گوٚوُس ماجہِ پرٛٮ۪شَر زیادٕ۔ کِہیٖنۍ تہِ پرواے چھُنہٕ، کِہیٖنۍ تہِ پرواے چھُنہٕ۔ گرٕ اکھ کٲم، وَلہٕ ہدیہِ دِکھٕ کینٛہہ؟ ہے، ہدیہِ تہِ حظ دِمہٕ بہٕ پیر صٲب، مگر وۄنۍ تہِ حظ مےٚ کینٛہہ تٲویٖزا وٲویٖزا دِیِو۔ مہ ہےٚ ٹٮ۪نشن۔ أمِس زالو۔ وَن ژٕ پَنُن نمبر، ٹھٔہر، ٹھٔہر اَکھ سیکنڈ۔ لیکھ ژٕ پَنُن نمبر یَتھ منٛز۔ أڑ حظ پیر صٲب نمبر تھوٚو مےٚ سیو۔ بہٕ ترٛاوے تٲویٖز وٹساپس پٮ۪ٹھ، اہن حظ۔ تِمے زٲلۍزٮ۪س، ہاں؟ وَلہٕ حظ ٹھیٖک حظ۔ تہٕ نیر خۄدایَس حوالہٕ تہٕ نیر۔ وۄنۍ رٔٹِو حظ پیر صٲب کینٛہہ توتہِ کَم زیادٕ۔ اَمِچ چھَنہٕ آسان ضروٗرت۔ ہے، رَٹ حظ، بہٕ حظ تھاوو چَندَس منٛز۔ وَ، وَ، کینٛہہ چھُنہٕ، تھاو أتی، وۄنۍ تھاو کیٛاہ أتی۔ سُہ کَم زیادٕ آسہِ، نِبٲیزیو۔ کِہیٖنۍ تہِ پَرواے چھُنہٕ تہٕ نیر ژٕ، نِن ژٕ خۄدایَس حوالہٕ۔ یہِ اوسُے گوٚمُت اَپٲرۍ وَٹنہِ کِنۍ یِمو کرٛیٖڈو ویٖڈو کِنۍ، مےٚ ٲس نظر لٔجمٕژ۔ وۄنۍ حظ کٔرۍزیو پیٖر صٲب کٲم، 10-15 دۄہ کیٛاہ با کَرٕ بہٕ بَتہٕ ترٛامہِ زٕ ترٛےٚ۔ تُہۍ حظ دیٖزیو توکُن نظرا۔ کِہیٖنۍ تہِ پَرواے چھُنہٕ، بہٕ یِمہٕ، مہ ہےٚ۔ ٹایم حظ کٔرۍزیو مےٚ۔ اَدٕ حظ، نیٖرِو، نیٖرِو خۄدایَس حوالہٕ، نیر سا گوٚبرا، نیر سا گوٚبرا، نیر سا، وَتھ سا۔ اَدٕ حظ پیٖر صٲب، نیٖرِو، نیٖرِو خۄدایَس حوالہٕ، نیٖرِو، وَتھ گوٚبرا، نیر سا۔ خۄدایَس کُن۔ بٔڑ پریشٲنی مۄکلے۔ نیر، اوٚن تھَن تھپھ کٔرِتھ یورٕ نِہَن تھپہِ روٚستُے، نیر، نیر۔ آز بَنیٛاو رۄپیہِ 1.5 بَنیٛاو خرچہ یارٕ۔ ہے، بہٕ کُس پیٖر اوسُس یارٕ، بہٕ اوسُس ہنٛگہٕ تہٕ منٛگَے ییٚتٮ۪تھ بِہِتھ۔ یِمَن باسیٛو یہِ چھُ پیٖر۔ چلو شُکُر خۄدایَس کُن، ٹاسا درٛاو۔ وۄتھ سا پانہ، ژٕ پٔکِو، پٔکِو تھوٚد آسان تہٕ۔